Assalamu alaikum. My name is Dr. Shaukat al-Nabi. I am assistant professor veterinary medicine. I am going to talk about a topic that pregnancy toxemia is an abnormal condition, sheep and mans, deer and mans. What is the cause of the problem? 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 What is the cause of the مگر اس سے بیاکھ کہاوت تے اس کہ بیمار تیور گو مود مود تیور اس لیے یل تے اس بیمار گس کا تیور اس چھ امس جلدی علاج کرن تاکہ بیماری بڑھ نہ امس تیزا زیادہ کی کہ یماری یمن تیرن چھ واریہ بیماری گسان تو مچ اخ بیماری زمانا چھ اس پریگننسی ٹاکزیمیا اچ امک پریگننسی ٹاکزیمیا ونان زکیہ جی بیماری چھ گسان لاسٹ کیم دوہ چھ آسان امس تیرس Pregnancy hind tat ma chi gasan umuman chi bemar gasan imzan last 3 hafta cha asan ms tiris pregnancy hind ya prasna brot im last 3 hafta cha asan tim cha asan vari khatarnak ms tiris khatar ye bemar chi timan tiram sar ko zyada gasan iman z bach asan jawan ye zamana cha is kashi par dukur chi jawan ya timan tiran man chi sar ko zyada gasan im vari kamzor asan iman zyada khan chan jawan chi kya بیچ تمن تیرن گسان یم تر زیادہ تھوک یا زیادہ کان سٹرسفل کنڈیشن تھوک پھاک دیو تس من تیرن فیڈ دس اصل پٹھ کی تمن تیرن چی سار کو زیادہ گسان ون سار کو بوڑ بار چیز یہ کہ یوزن تیر پالن وال فارمر چسان یت کن پرزنا امس کی امس تیرس پریگننسی ٹاکزیمیا سار کو گوڈنیت چی امس تیرس وچان کی یہ گسان پنس یوزن کھول چسان ات کھلس الگ گسان کھون چون چی تراوان یوزولی چھ اس وچان کی ام زن دان چھ آسان اس مکئی چھ دیوان یہ چھ یہ تراوان کھون نمبر اک نمبر زٕ چھ گژھان پتہٕ کٲم یہ تیوٗر چھ گژھان کٲم أمِس چھ یہ چھ آسان نژان یتھ زن أسۍ ونان چھ ایم لیس وینڈرنگ یہ چھ آسان نژان گول گول نژان یا کُنہِ کُنہِ ساتہٕ چھ اسہِ باسان کہ أمِس چھ گاش تہِ گژھان أمِس تیٖرس اسہِ چھ باسان کہ أمِس تیٖرِس گوٚو گاش یِم چھِ کِتھ کٔنۍ ہیٚکو أسۍ پرٛزنٲیِتھ کہ أمِس تیٖرِس ہسا گٔے پرٛیگنینسی ٹاکزیٖمیا وۄنۍ چھِ ساروی کھۄتہٕ اِمپاٹَنٛٹ اَتھ منٛز یہِ چیٖز کہِ أسۍ کِتھ کٔنۍ رُکاوون یہِ پرٛیگنینسی ٹاکزیٖمیا اگرَے گوٚو أمِس یہِ تیٖرِس گوٚو گۄڈنٮ۪تھٕے چھُنہٕ یہِ دیُن گژھنہٕ کینٛہہ دوٚیِم کَتھ چھِ کِتھ کٔنۍ رُکاوو أسۍ کہِ أمِس گژھِ نہٕ پرٛیگنینسی ٹاکزیٖمیا کینٛہہ مےٚ ووٚن گۄڈَے کہِ یہِ چھُ تِمن تیٖرن منٛز ساروی کھۄتہٕ زیادٕ آسان کہِ یِم زَن دُکٕرۍ آسن دِوان اَتھ کیاہ ریٖزَن چھُ کہِ کیازِ چھِ دُکٕرۍ یِم تیٖر چھِ دِوان تِمن کیاہ چھُ گژھان یہِ پرٛیگنینسی ٹاکزیٖمیا زیادٕ اَتھ چھُ ریٖزَن یہِ کہِ ییٚلہِ یِم لاسٹٕکۍ دۄہ چھِ آسان کینٛہہ یِمن تِمن دۄہن چھُ یہِ بَچہٕ تیوٗتاہ بَڑان کہِ أمِس چھِ ڈِمانٛڈ بَڑان واریاہ زیادٕ ماجہِ نِشن گژھن أمِس خۄراک واتُن ساروی کھۄتہٕ زیادٕ نمبر زٕ چھُ ییٚلہِ یہِ بَڑان چھُ یہِ چھُ أمِس أنٛدرٕ میادَس پٮ۪ٹھ ترٛاوان بار تَمہِ سۭتۍ چھُنہٕ ہیٚکان یہِ زیادٕ کھٮ۪تھ یہِ تیوٗر کینٛہہ وۄنۍ کِتھ کٔنۍ ہیٚکو أسۍ رُکٲیِتھ کہِ یہِ تیوٗر أمِس گژھِ نہٕ أمِس تیٖرِس پرٛیگنینسی ٹاکزیٖمیا کینٛہہ یہِ چھِ واریاہ خطرناک بٮ۪مٲرۍ اگر نہٕ یَتھ علاج واتہِ صحیح ٹایمَس پٮ۪ٹھ یہِ تیوٗر چھُ ہٮ۪کان مٔرِتھ ساروی کھۄتہٕ گۄڈنیُک چیٖز چھُ اَسہِ کَرُن یہِ کہِ یِم زَن یِم تیٖر چھِ آسان یہِ گٔب چھِ آسان اَسہِ اگر یِم لاسٹُک ٹرٛیمِسٹَر یَتھ چھِ وَنان أسۍ یا لاسٹُک رٮ۪تھ یُس چھُ آسان اَسہِ چھُ یَتھ لاسٹٕکِس رٮ۪تھَس منٛز یہِ سَپریٹ کَرُن یہِ چھُ الگ کَرُن اَسہِ أمِس چھُ الگ دیُن اَسہِ کھیوٚن چیوٚن کیٛازِ یِم زَن باقٕے تیٖر چھِ آسان تِم چھِ آسان تِم چھِ یِوان تِم چھِ کھٮ۪وان پَنُن فیٖڈ أمِس چھِنہٕ دِوان کھٮ۪نہٕ یہِ کینٛہہ یہِ چھُ اَسہِ الگ کَرُن الگ الگ تھوٚو الگ تَمہِ پَتہٕ ترٛوو أمِس اَسہِ کیٛاہ چھُ دانہٕ چھا اَسہِ دیُن أمِس کوٚش دِمو سا گاسہٕ دِمو سا یہِ چھُ أمِس الگ دیُن ساروی کھۄتہٕ گۄڈنیُک چیٖز چھُ یہِ کَرُن دوٚیِم چیٖز چھُ وٕچھُن اَسہِ اگر اَسہِ پٔتمہِ پرٛیگنینسی منٛز کانٛہہ تیوٗر گوٚو تٔمِس گوٚو پرٛیگنینسی ٹاکزیٖمیا سُہ چھُ اَسہِ تھاوُن نوٹ کٔرِتھ کہِ أمِس ہسا گٔے پٔتمہِ لَٹہِ پرٛیگنینسی ٹاکزیٖمیا سُہ کَرُن اَسہِ آیڈینٹِفاے دوٚیمہِ لَٹہِ تھاوو أسۍ دھیان دِتھ کہِ تاکہِ أمِس دِمو أسۍ اَصٕل پٲٹھۍ دِمو أمِس خۄراک ترٛیِم چیٖز کِتھ کٔنۍ ہیٚکو أسۍ یہِ رُکٲیِتھ ترٛیِم چیٖز گوٚو یہِ کہِ یِم زَن لاسٹٕکۍ دۄہ چھِ آسان یِمن دۄہن پَزِ اَسہِ کوٗشِش کَرٕنۍ کہِ أسۍ دِمو یِمن گرٛینٕز یِم زَن مَکٲے چھِ آسان یا باقٕے گرٛینٕز چھِ آسان تِم دِمو بیٚیہِ چھُ بیٛاکھ چیٖز یہِ کہِ یِم زَن گامَن منٛز پرٛیکٹِس ٲس برونٛٹھ کہِ أسۍ ٲسۍ دِوان گور آب یِمن تیٖرٮ۪ن لاسٹٕکۍ دۄہ یِم چھِ آسان گور آب ہیٚکو أسۍ دِتھ مگر یہِ چھُنہٕ تیوٗتاہ تہِ دیُن کینٛہہ یہِ گور آب کہِ یِمن گژھِ بدل کانٛہہ پرٛابلِم تَمہِ سۭتۍ چھِ گژھان اکھ بٮ۪مٲرۍ یَتھ زَن ایسِڈوسِس چھِ أسۍ وَنان یہِ چھُنہٕ تیوٗتاہ تہِ دیُن کینٛہہ کہِ یِمن گژھِ سۄ پرٛابلِم ترٛیِم چیٖز چھُ کَرُن یہِ کہِ یُس زَن اَسہِ فیٖڈ چھِ آسان اَتھ فیٖڈ منٛز چھُ اَسہِ پوٗرٕ پٲٹھۍ وٕچھُن یہِ چھا نیوٗٹرٛیٹِو ویلیوٗ چھا ٹھیٖک یہِ چھا طاقتی فیٖڈ کِنہٕ نہٕ نَتہٕ گژھو أسۍ گاسَے یوت دِوان تہٕ تَتھ منٛز آسہِ نہٕ طاقت کینٛہہ تَمہِ سۭتۍ تہِ ہیٚکہِ یہِ گٔژھِتھ اَسہِ چھُ وٕچھُن برابر بیلَنسٕڈ فیٖڈ دِنۍ یہِ طاقتی فیٖڈ یۄس زَن چھِ ییٚمِس تیٖرِس دِنۍ
بیٚیہِ چھُ ساروی کھۄتہٕ بوٚڑ بار چیٖز یہِ کہِ اَسہِ أمِس یُس یہِ تیوٗر چھُ آسان أمِس پَزِ اَسہِ یہِ کَرُن کہِ أمۍ سٕنٛدِ یِم زَن لاسٹٕکۍ دۄہ چھِ آسان أمِس بَناوو أسۍ تِتھ کٔنۍ تھاوُن یہِ تھاوُن کَمفٲٹیبٕل, أمِس تھاوُن نہٕ سٹرٛس کینٛہہ, دَباو پیٚیہِ نہٕ أمِس کینٛہہ, پھاکہٕ لَگہِ نہٕ أمِس کینٛہہ یا تۭر لَگہِ نہٕ کینٛہہ یا زیادٕ گرم لَگہِ نہٕ کینٛہہ. یہِ ٲس پرٛیگنَنسی ٹاکمیا پٮ۪ٹھ میون ٹاپِک.